السلام علیکم، ویلکم چھُو تُہۍ یوٗٹیوٗب چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر۔ آز بناو بہٕ دانہِ ول پُدِنہٕ تہٕ مُجہِ ژیٖٹِنۍ، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ، تہٕ کرو أزِچ ریسِپی سٹارٹ۔ اَتھ خٲطرٕ چھِ مےٚ نِمژٕ مُجہِ، یِم مےٚ گۄڈٕنٮ۪تھٕے صاف کٔرِتھ چھِ تھٲمژٕ۔ بیٚیہِ چھِ مےٚ نِمٕژ پُدِنہٕ تہٕ دانہِ ول۔ بیٚیہِ چھِ مےٚ نِمٕتۍ ڈوٗنۍ۔ وۄنۍ چھِ یِم ڈوٗنۍ، یِم پھٕٹراوہوکھ أسۍ اَکہِ اَکہِ۔ وۄنۍ کَڑو أسۍ یِمَن گوجہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، گوجہِ مۄکلایہِ مےٚ کٔڑِتھ۔ وۄنۍ نِمہٕ بہٕ ییٚتٮ۪ن مُجہِ تہٕ یِم چھِ مےٚ ژیٹنہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، مُجہِ مۄکلایہِ مےٚ ژیٖٹِتھ۔ وۄنۍ کَڑَکھ بہٕ یِم أکِس باولہِ منٛز نٮ۪بر۔ وۄنۍ نِمہٕ بہٕ ییٚتٮ۪ن پُدِنہٕ تہٕ دانہِ وَل تہٕ یہِ ژیٹَن بہٕ اَصٕل پٲٹھۍ۔ بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن نُن چمچہٕ اَکھ۔ تُہۍ ہیٚکِو وٕچھِتھ، پُدیٖنہٕ تہٕ دانہِ وَل آیہِ اَصٕل پٲٹھۍ ژیٹنہٕ۔ وۄنۍ ترٛاوَکھ بہٕ اَتھ منٛز ڈوٗنۍ گوجہِ تہٕ یِم تہِ چھِ مےٚ ژیٹنہِ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز مُجہِ، یِمَن مےٚ آب کٔڑِتھ اوس تھوٚمُت۔ ییٚتٮ۪ن ترٛاوٕ بہٕ مرژٕوانٛگن چمچہٕ اَکھ۔ مرژٕوانٛگن رلاوہوکھ وۄنۍ أسۍ اَصٕل پٲٹھۍ۔ ژیٖٹِنۍ گٔے بالکل تیار۔ وۄنۍ کَڑہون یہِ أسۍ أکِس باولہِ منٛز نٮ۪بر۔ باولہِ منٛز نٮ۪بر کٔڑِتھ ترٛاوو وۄنۍ أسۍ یَتھ منٛز زامُت دۄد 3 چمچہٕ تہٕ رلاوو اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ژیٖٹِنۍ چھِ بالکل تیار۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سٲنۍ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔